اگرٕ ؤژھ گاڈ، نگرٕ پھُچس زنگہٕ، بُلیو چنگہٕ، وایکھ نا۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ اٹنگ پٹنگ، ترٛےٚ کلہٕ، 10 زنگہٕ۔ بیٚیہِ بوٗزِو، اٹنگ پٹنگ، ترٛےٚ کلہٕ، 10 زنگہٕ۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گوٚو دندٕ ہور تہٕ دندٕ وول۔ اگرٕ ؤژھ گاڈ، نگرٕ پھُچس زنگہٕ، بُلیو چنگہٕ، وایکھ نا۔ اگرٕ ؤژھ گاڈ، نگرٕ پھُچس زنگہٕ، بُلیو چنگہٕ، وایکھ نا۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔے روٗدٕ راٹھ۔ اَڑٕ گزٕ مامنہِ، ڈۄڈ گز پوٗژ۔ اَڑٕ گزٕ مامنہِ، ڈۄڈ گز پوٗژ۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔے سٕژن تہٕ پنہٕ داو۔ ؤلِو وۄنۍ کرو أسۍ آز کٮ۪ن کینٛہہ کٲشِر الفاظن ہٕنٛز کتھ، یِم زن سانہِ زبانہِ منٛز وارٕ وارٕ چھِن ہیٚتٕنۍ غٲب گژھٕنۍ۔ گۄڈٕنیُک لفظ چھُ اٹنگ پٹنگ۔ بوٗزوٕ تۄہہِ وٕنۍ پرٛژھِ منٛز۔ اٹنگ پٹنگ چھِ ونان تتھ چیٖزس یتھ نہٕ کانٛہہ ڈِفاینڈ شیپ آسہِ۔ آزُک ترٛیٚیِم تہٕ ٲخری لفظ چھُ اطراف۔ اطراف چھِ تٔمِس نفرس ونان یُس زن بے حساب خرچ آسہِ کران، یعنی کہِ یُس زن سپینڈ تھرفٹ آسہِ۔ یِم ٲسۍ آزٕکۍ ترٛےٚ لفظ تہٕ بیٚیہِ کٲشِر پرٛژھٕ۔ یتھ ویڈیوس تلہٕ کنٮ۪تھ کمنٹ، بیٚیہِ کٔرتو یہِ برونٛٹھ کُن فاروٲرڈ۔ بیٚیہِ میلو نوِ ہفتہٕ۔ نمسکار۔